گۄڈٕنیُک سوال چھُ آسان مےٚ یِہوے، یہِ چھا شیعہ مسجد کِنہٕ یہِ چھِ سُنی مسجد؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ خوش آمدید تۄہہِ یَتھ دوٚیمِس درسَس منٛز، یُس زَن أسۍ سماجَس مُتعلِق کینٛہہ کَتھٕ چَلان چھِ۔ آز بیٚیہِ کینٛہہ کَتھٕ یِم زَن اَسہِ منٛز کینٛہہ خرٲبی لَبنہٕ چھِ آز یِوان، سٲنِس سماجَس منٛز خرٲبی لَبنہٕ چھِ یِوان، یا أسۍ ہٮ۪کو یِتھ کٔنۍ کَتھ ؤنِتھ، یِم زَن سانہِ پَتھ روزنُک یا یِم زَن سانہِ بربٲدی ہٕنٛزٕ یا یِم زَن سانہِ یوٗتاہ خراب گژھنٕچہِ وجہ چھِ۔ تِتھَے کینٛہہ کَتھٕ کَرو تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز آز عرض کہِ اَکھ اِنسان، اَکھ مُسلمان کیٛازِ روٗد یوٗتاہ پَتھ؟ اگر دُنیا ییٖژاہ برونٛٹھ ترقی کٔر، اگر دُنیا یوٗتاہ برونٛٹھ ووت، أسۍ کیٛازِ روٗدۍ یوٗتاہ پَتھ؟ أسۍ کیٛازِ چھِنہٕ ہٮ۪کان، سون سماج کیٛازِ چھِنہٕ ہٮ۪کان ترقی کٔرِتھ؟ وجوٗہات کیٛاہ چھِ اَمہِ ترقی ہٕنٛدۍ؟ اصلاً وجوٗہات چھِ واریاہ زیادٕ، مگر کینٛہہ وجوٗہات یِم زَن اَسہِ مُسلمانو نٔنۍ کٔڑۍ، یِم زَن اَسہِ مُسلمانو زیادٕ تھپھ کٔر، یُس زَن اَسہِ مُسلمانو زیادٕ رٔٹ۔ أزیُک سماج، أزیُک وقت اگر أسۍ وٕچھو، اَتھ ہٮ۪کو أسۍ تشبیٖہ دِتھ، اَتھ ہٮ۪کو أسۍ شباہت دِتھ تَتھ وقتَس سۭتۍ یُس رسوٗلِ اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ برونٛٹھ وقت اوس۔ اَتھ وقتَس ہٮ۪کو أسۍ تَتھ سُے ناو دِتھ، سُے جہالتُک ناو دِتھ۔ اگرچہِ سُہ وقت اوس جٲہِل، اگر سُہ وقت اوس جٲہِل، زٕ قٕسم چھِ آسان جہالتس۔ یا چھُ آسان سُہ جٲہِل ییٚمِس نہ چھُ کانٛہہ ذٔریعہٕ آسان زاننُک، تَوَے چھُنہٕ زانان کِہیٖنۍ۔ بیٛاکھ چھُ سُہ جٲہِل ییٚمِس وَتھ تہِ چھےٚ پَے، ییٚمِس واریاہ زیادٕ وسٲیِل تہِ چھِ برونٛہہ کَنہِ، مگر تَمہِ پَتہٕ تہِ چھُنہٕ زانان کِہیٖنۍ تہِ نہٕ۔ أزیُک وقت یُس چھُ، یہِ چھُ یِہوٚے جٲہِل۔ تٔمۍ سٕنٛدِ، رسوٗلِ اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ برونٛٹھ ٲسۍ لُکھ جٲہِل، مگر تَتھ اوس وجہ، تِمن اوس نہٕ تِتھ کٔنۍ میلان چیٖز کِہیٖنۍ یِتھ کٔنۍ تِم زانان، تِمن اوس نہٕ تِتھ کٔنۍ میلان وقت کِہیٖنۍ یِتھ کٔنۍ تِم زانان، تِمن اوس نہٕ تِتھ کٔنۍ میلان موقعہٕ کِہیٖنۍ کہِ تِم زانہٕ ہن۔ مگر أزیُک وقت چھُ، اَسہِ چھِ ییٖتیٛاہ وسٲیِل برونٛہہ کَنہِ، تَمہِ پَتہٕ تہِ چھِنہٕ أسۍ زانان کِہیٖنۍ تہِ نہٕ۔ أزیُک وقت چھُ جہالتُک وقت، أزیُک وقت چھُ سُے جہالتُک وقت یُس حضرت رسوٗلِ اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ برونٛٹھ اوس۔ یِتھ کٔنۍ زَن اہل بیتن ہُنٛد حدیث تہِ چھِ کہِ اکھ وقت واتہِ ییٚلہِ امام زمانہ عجل اللہ تعالیٰ فرجہ شریفس ظہوٗر چھُ کرُن۔ سُہ وقت آسہِ تیُتھُے وقت یُتھ رسوٗلِ اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ برونٛٹھ اوس۔ کیٛازِ؟ امام زمانہ عجل اللہ تعالیٰ فرجہ شریفن ییٚلہِ تشریف انُن چھُ، تِمن چھُ دُنیا تِتھے کٔنۍ عدلہٕ سۭتۍ برُن، یِتھ کٔنٮ۪تھ رسوٗلِ اکرم صلی اللہ علیہ وآلہ وسلمن بوٚر، یِتھ کٔنۍ رسوٗل کریم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ برونٛٹھ عرب اوس، یِتھے کٔنۍ آسہِ دُنیا تَمہِ وِزٮ۪ن، ییٚمہِ وِزٮ۪ن حضرت امام مہدی عجل اللہ تعالیٰ فرجہ شریفس ظہوٗر چھُ کرُن۔ وۄنۍ دِقت چھِ کران، أزیُک وقت کیٛاہ چھُ؟ فرق چھِ، تِمن دۄہن ٲسۍ کورٮ۪ن دفن کران، آز چھِ کورٮ۪ن یا شِکمسٕے منٛز ختم کران، یا وۄنۍ اگر آیہِ تہِ بدقسمتی سان دُنیاہس، تیٚلہِ چھُس دٔریاوس یا بدلہِ کُنہِ کُنتھ ژھٕنان۔ أزیُک زمانہٕ، أزِکۍ لُکھ چھِ سمجھان کورِ یہِ چھےٚ مطلب اکھ نجاست۔ کیٛازِ؟ وجہ آسان شاید یِم کہِ اکھ چھُ یہِ، کوٗر چھَنہٕ اَسہِ مال دِوان زیٖنِتھ کِہیٖنۍ، کوٗر چھَنہٕ اَسہِ پونٛسہٕ دِوان زیٖنِتھ کِہیٖنۍ تہِ نہٕ۔ یا چھُ یہِ کہِ کورِ ہِنٛدِ سۭتۍ چھِ شاید گژھان أسۍ بدنام، اکھ مول موج بدنام۔ مگر یہِ مول موج چھِنہٕ یہِ سونٛچان کینٛہہ، یہِ پرؤرِش چھےٚ میٛٲنی چھِ آسان۔ اگر کورِ ہِنٛدِ سۭتۍ بہٕ بدنام گژھان چھُس، تٔمۍ سٕنٛز پرؤرِش چھَنہ میٛٲنی؟ یہِ پرؤرِش ٲس نہ میٛٲنی ییٚمۍ یہِ اَتھ حدس تام واتنوو؟ یہِ چھُ أزیُک سون سماج، ییٚمہِ کہِ وجہ سۭتۍ أسۍ یوٗتاہ پتھ چھِ گژھان۔ دوٚیِم چیٖز یُس زن مُسلمانن ہُنٛد پستی ہُنٛد سبب بنیو، دوٚیِم چیٖز یُس زن مُسلمانن ہٕنٛدِ ذلتُک سبب بنیو، زٕ کتھٕ یِم زن اتھ أکِس کتھِ منٛز چھِ یِوان۔ گۄڈٕنِچ، مُسلمانو کیٛاہ روٚٹ؟ دوٚیِم، مُسلمان کٔمِس چھِ فالو کران؟ مُسلمانو کیٛاہ روٚٹ؟ یا چھِ، اگر أسۍ مثلاً اکھ مُسلمان کتھ چیٖزس چھِ وٕنکیٚس پتہٕ، یا چھُ یہِ شیعہ، نتہٕ چھُ یہِ سُنی۔ مثلاً مےٚ اگر ونن، "وَل سا نماز پر یتھ مسجد منٛز"، گۄڈٕنیُک سوال چھُ آسان مےٚ یِہوے، یہِ چھا شیعہ مسجد کِنہٕ یہِ چھِ سُنی مسجد؟ مُسلمان روٗدۍ اتھ چیٖزس پتہٕ، یوٗتاہ لٔگِتھ اتھ چیٖزس پتہٕ پکنہِ کہِ پٔتۍ کِنٮ۪تھ چھِ اَسہِ اِسلامٕکۍ دُشمن اَسہِ ہٮ۪وان ختم کرُن۔ یوٗتاہ أسۍ اتھ منٛز زیادٕ گِرفتار لٔگۍ گژھنہِ، تیوٗتاہ چھِ أسۍ پتھ گژھان، کیازِ دُشمن چھُ اَمے چیٖزُک فٲیدٕ تُلان۔ دُشمنس چھُ پتہ کہِ أکِس مُسلمانس کَمہِ سۭتۍ ہیٚکہِ تفرق وٲتِتھ، دُشمنس چھُ پتہ أکِس مُسلمانس کَمہِ سۭتۍ ہیٚکہِ پستی ہُنٛد سبب بٔنِتھ۔ سُہ چھُ أتھۍ چیٖزس تھپھ کران، کیازِ دُشمنس چھُ ہمیشہِ آسان سُہ چیٖز رٹان یُس اسہِ منٛز کمزور آسہِ، سُہ چیٖز رٹان ییٚمہِ سۭتۍ اسہِ پٮ۪ٹھ سُہ واریاہ زیادٕ حملہٕ ہیٚکہِ کٔرِتھ۔ تَمہِ موٗجوٗبن چھُ اکھ دُشمن اسہِ پٮ۪ٹھ یوٗتاہ حملہٕ أتھۍ چیٖزس کران کہِ ہُہ چھُ شیعہ، یہِ چھُ سنی۔ ییٖتیٛاہ تہِ چیٖز، یِتھ کٔنۍ زن امام خمینی یا امام خامنہ ای مدظلہ العالی سُنٛد فرمان تہِ چھُ کہِ اگر کانٛہہ اِنسان تۄہہِ منٛز یژھِ تفرق تُلُن، وحدتس خلاف یِیہِ، زٲنۍزیو نہ آسیو سُہ اِنسان شیعہ، نہ آسیو سُہ سُنی، بلکہِ سُہ چھُ یِمن دۄن تفرق تُلن وول اکھ دُشمن، یِمن دۄن منٛز تفرق کرن وول سٲزِش۔ وٕنکیٚس چھِنہ أسۍ سٲری گژھان اَمے سٲزشٕکۍ شِکار، وٕنکیٚس چھِنہ سٲری أسۍ اَمے وجہ سۭتۍ الگ گژھان، دوٗر گژھان۔ یہِ چھُ سون ساروی کھۄتہٕ بوٚڑ وجہ یُس اَسہِ ترٛوو تہٕ یا یُس اَسہِ روٚٹ، ییٚمہِ کہِ وجہ سۭتۍ أسۍ ییٖتیٛاہ ذلیٖل، ییٖتیٛاہ پستہٕ گژھان چھِ۔ تہٕ دوٚیِم وجہ چھِ مُسلمانن نِش، أسۍ مُسلمانن ہٕنٛز اسوہ حسنہ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، اہل بیت تہٕ اصحاب کرام۔ مگر اَسہِ کیٛاہ کوٚر؟ تِم ترٛٲوۍ سایڈس، مغربی حکوٗمت لٔج رٹٕنۍ۔ یہِ چیٖز بنیو سانہِ خٲطرٕ، أسۍ بنے ذلیٖل تریٖن۔ اگرچہِ گۄڈٕنیتھ ییٚلہِ اوس سورُے علم، پرٛٮ۪تھ کانٛہہ علم اوس مُسلمانن ہٕنٛدِ وجہ سۭتۍ وجوٗدس آمُت، مگر آز وٕچھِو تُہۍ، مُسلمانن نِش چھا کینٛہہ؟ نہ، کِہیٖنۍ چھُنہٕ۔ وجہ بنیو مُسلمانن یوٗتاہ اتھ چیٖزس، یوٗتاہ اتھ دُشمنی، یوٗتاہ اتھ غیر اسلٲمی حقوٗق رٹنس ترجیح دِژ، تیوٗتاہ لٔگۍ أسۍ اسلام نِش پتھ گژھٕنۍ۔ یوٗتاہ أسۍ اسلام نِش پتھ لٔگۍ گژھنہِ، تیوٗتاہ لوٚگ اکھ مُسلمان ذلیٖل گژھنہِ۔ چھِ وجوٗہات، یہِ چھِ سٲنۍ کم فہمی، یہِ چھِ سٲنۍ کم عقلی، ییٚمہِ کہِ وجہ سۭتۍ أسۍ چھِنہٕ ہٮ۪کان کینٛہہ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ انشاءاللہ اُمید کرو کہِ أسۍ آسو نہٕ یِمن لُکن منٛز کِہیٖنۍ، یِم یِتھ کٔنٮ۪تھ یہِ سونٛچان آسن۔ انشاءاللہ اُمید کرو کہِ أسۍ آسو نہٕ یِمن لُکن منٛز کِہیٖنۍ، یِمو رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز وتھ، اہل بیتن ہٕنٛز یا اصحاب کرامن ہٕنٛز وتھ ترٛٲوِتھ کُفرٕچ وتھ آسہِ رٔٹمٕژ یا دُشمنن ہٕنٛز وتھ آسہِ رٔٹمٕژ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس دعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن